Assalamu alaikum wa rahmatullahi wa barakatuhu. Alhamdulillah. Alhamdulillahi rabbil alameen. Wassalatu wassalamu ala sayyidil anbiya'i wal mursaleen. Wa ala alihi tayyibin tahirin. وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم إنا نحن نزلنا الذكر وإنا له لحافظون وقال الله تبارك وتعالى وقال الرسول يا رب إن قوم اتخذوا هذا القرآن مهجورا وقال النبي صلى الله تعالى عليه وسلم خيركم من تعلم القرآن وعلمه وقال النبي صلى الله تعالى عليه وسلم إن الله تعالى يرفع بهذا الكتاب أقواما ويضع به آخرين وقال النبي صلى الله تعالى عليه وسلم كيف بكم إذا فسق فتيانكم وطغى نساؤكم قالوا إن ذلك لكائن يا رسول الله صلى الله تعالى عليه وسلم قال نعم وأشد منه أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح الله تبارك تعالى نش دون قسم من معجزات عطا فرمائت حضرت رسول الله صلى الله عليه وسلم معجزک معنی کیا گو معجزک معنی گو سہ کام کہ اگر سوری دنیا جمع گژھہ تم ہیکن نہ سہ کرت کیں معجزک معنی گو سہ کلام اگر سوری دنیا جمع گژھہ تم ہیکن نہ تیوت کلام بنائت کیں مثلاً
آخ موجز ہو حضرت رسول اکرم صلی اللہ علیہ وسلم وسلم تحسن شق القمر شق القمر گو زونی کن کرک اشار تد گئی زہ سے آخ حص گو جنوب اس کن بیاک حص گو شمال اس کن دور دور گرود یم حص آخ حص وچن خاطر آخ ٹکڑ وچن خاطر اس پیون دشن کن گردن پھرن ادو اس یون سے ٹکڑ بوزن بیاک زونی ہن ٹکڑ وچن خاطر اس کھوڑ کن پیون نظر تراوین گردن پھرن ادو اس سو ٹکڑ بوزن یون لڑ لوڑ اس نکین دور دور اس کتس کالس رودیم دور کتابن منز لکھت یوتا دگر پیٹھ شام تان وقت روزن چھ یہ موجز کیاج ہو تمو یہ اس اصلی مکہ شریف کے روزن والو قریش و مطالب کرمت کہ تی حض ون اس خدا سی نبی مگر تمن کوٹن چھ بہون کہین ہاں تیل بہی اس یل تی اس بروٹ کن زون زہس کریو توائے موجوب کر اشار پت زون رسول پاک صلی اللہ علیہ وسلم اور زون گئی زہس اسی کتھا چھ تم دوک دنیا نہیں کیں ازک دنیا یت ونن چھ ٹیکنالوجی سٹھا عروجس پہ ازک دنیا تہ اگر سوری جمع گھس پتہ دپن اس کرو زون زہس منٹس من سیکنڈس من کی ہکنس نت کی وری وادن تہ ہکن نت کہین یہ گو موجز گو سا کام اس کنی زن انجام دت رسول پاک صلی اللہ علیہ وسلم اگر سوری دنیا جمع گھس تم ہکن نت کہین اگر سوری دنیا جمع گو پتہ کر تمو سا کام تیل بن سہ موجز کی بہرحال آج چھونا عملی موجز اتھے کٹ ہائی تمو واریاہ لکڑ لکڑ موجز مثلا اخ شخص آو سوس کافر تم کر عرض یا محمد صلی اللہ علیہ وسلم تشوا دپن بچس خدا سن نبی فرموس آ بچس ون بچس خدا سن نبی دپنس گواہ کس سو تہ تہد نبی آس گواہی کس دون تتن اس کل اخ فرموس میان نبی آس گواہی دی یہ کل تمس کلس فرموک کلیا چسکا گواہی دون بچس نبی تم کل تم کیو پن وترو پن بر گو ساروی پور اشہد اللہ الہ الا اللہ و اشہد ان محمد عبدہ و رسولہ یہ گو معجزہ اگر سوری دنیا جمع گھے پتہ دپن اس کرناون کل کت کت کٹ کر کل کت مگر حضرت رسول پاک صلی اللہ علیہ وسلم بروٹ کن تم کل کاری کت کت کیا کرن گواہی دتن کہ تہ حض اللہ تعالیٰ سن نبی اور اللہ تعالیٰ چھ وعدہ لا شریک بہرحال تم شخصن پور پت کلمہ دپن بالکل حض مت حض بیوٹ دلس کہ تہ چھو اللہ تعالیٰ ہن نبی بنمت اتھے کٹھ اس اکہ دہ اکس سفرس من عادت شریفہ اس رسول پاک صلی اللہ علیہ وسلم یل تم پن ضرورت پور کر خاطر نیرہن بشری ضرورت واریا دور اس نیون تشریف اور مگر ات موقع پہ اس میدان واریا وسیع اتن اس نکان تیس جائے یس لب کن آس ہے کھٹت آس ہے یتھ انسان پن ضرورت ہکے پور کرت استنجا وضو وغیرہ جائے اس نکہن البتہ کل اس ات اخ کل اس یتن بیاک کل اس ہوتن بیاک کل اس ہوتن بیاس کنہ اکس صاحب صبس فرموک حضرت اسامہ رضی اللہ تعالیٰ عنہ فرموس اسامہ ہومس کلس نش گھ امس کلس ون آلوچی کرن محمد رسول اللہ صلی اللہ علیہ وسلم بیاک کل چی ہوتیت امس تی ون حضرت اسامہ فرماؤ رضی اللہ تعالیٰ عنہ بہ گوس ات کلس نزدیک مے ون امس کلس مس کلیا آلوچی کرن رسول اللہ صلی اللہ علیہ وسلم سدی کتھا انسانس آلو کرن سہ پکن پکن کل مگر ات کلس کیا گو یپر یپر ات مول زمینس من تپر تپر ات کٹ بلنے ست زمین ہلن اتھے کٹ ہتن یہ ہلن زمین حصہ ام پت وچت کلس نٹ ہش ات کٹ اگر کل کڑن آس لکٹ کل ال پہ سہ دچن کھوڑ پات بروٹ کر دیا اتو ست اڑما آس لکٹ کھا ٹوٹ کل آس کھان بی کن جائے کھڑ زمینس من آس دچن کھوڑ چھ کر
یِتھے کٲٹھۍ گوٚو اَتھ دٔچھُن کھووُر اَتھ کُلِس یا ناٹھِچ ؤژھٕس اَمہِ پَتہٕ کھوٚت یہِ پانَے ہیوٚر اور یۄس اَتھ میٚژ لٲرِتھ ٲس موٗلَن سۭتۍ تہِ سۄ میٚژ پے سٲرٕے پَتھَر اَمہِ پَتہٕ آو پَکان یہِ کُل کِتھ کٲٹھۍ پوٚک یِتھ کٲٹھۍ چھِ اِنسان چھُ وۄٹھ تُلان یِتھَے کٲٹھۍ برابر پَتہٕ کوٚرُکھ بیٚیِس کُلِس آلو سۭتۍ تہِ آو یِتھَے کٲٹھۍ یِمَن کُلٮ۪ن ہٕنٛز دۄشوٕنی لَنجہِ رَلے پانہٕ ؤنۍ گۄڈٕ روٗد دوٗر دوٗر تِہُر رَلیو فرموس اُسامہ یِمَن کَنٮ۪ن وَن دَپُکھ جمع گٔژھِو یَکدَم گٔے یِم کَنہِ سارے جمع اَتھ بَنیو دیوار یِمَن کُلٮ۪ن اَندو اَندو بَنیو اَتھ دیوار اَتھ بَنے یہِ پٲر ہِش ییٚتٮ۪ن اِنسان چھُپِتھ ہیٚکہِ بہرحال اوٚت نیوٗ تشریٖف رسول اللہ صلی اللہ علیہ وسلمو اَمہِ پَتہٕ درٛاے اَمہِ منٛز واپَس فرموس اُسامہ کُلٮ۪ن وَن پنٛنہِ جایہِ گٔژھِو یِم دۄشوَے کُلۍ یِم گٔے پنٛنہِ جایہِ یِہِنٛدۍ موٗل ژٔبی زٔمیٖنَس منٛز کَنٮ۪ن فرمو کَنیو تُہۍ گٔژھِو پنٛنہِ جایہِ پانَے وۄس تِم کَنہِ گٔے پنٛنہِ جایہِ ییٚتٮ۪ن ییٚتٮ۪ن یۄس کَنہِ ٲس سیٚودُے کَتھا چھِ اگر سورُے دُنیا جمع کَرون روٗس تہِ جرمَن تہِ جاپان تہِ اَمریٖکہ تہِ کٔشیٖر تہِ پَتہٕ دَپوکھ ہُتٮ۪ن چھُو ڈوٗنٛکُل أمِس کٔرِو آلو سٲری کَرنَس آلو ڈوٗنٛکُلیا یوٗرۍ وَلہٕ تُلکُلیا یوٗرۍ وَلہٕ سیٚودُے کَتھا چھِ کَتہِ یی یِہوٚے گوٚو موجِزٕ حضرت اُسامَن کوٚر تِمَن آلو بہ حُکمہِ رسول اللہ صلی اللہ علیہ وسلم یَکدَم ٲے تِم کُلۍ دۄشوَے کَنہِ تہِ آیہِ دۄشوَے آزَن کَرو أسۍ کَنٮ۪ن آلو کۄلہِ اَپارِ آسہِ سیرِ گٲڑۍ ترٛٲومٕژ کٲنٛسہِ پَتہٕ دوٚپو تِمَن سیرٮ۪ن تُہۍ تٔرۍتو یَپورٕ تِم کَتہِ تَرن تِم چھِ نٔکھۍ تارنہِ توٚر فِکرِ اَسہِ موجزٕ گوٚو سۄ کٲم اگر سورُے دُنیا جمع گژھِ تِم ہیٚکن نہٕ سُہ کٔرِتھ کینٛہہ اور سۄ کٲم دِژ اَنجام کُنی زٔنۍ رسول پاک صلی اللہ علیہ وسلم بیٚیہِ پیوٚو نہٕ دَستہِ مُبارک لاگُن کینٛہہ اِشارَے یوت کوٚرُکھ یا زبٲنۍ مُبارکٕے یوت کھوٗجِکھ زوٗنہِ کوٚرُکھ اِشارَے یوت زٔمیٖن پٮ۪ٹھ اَتھ چھِ وَنان موجِزاتہِ عملی یِم چھِ واریاہ یِم موجِزات مےٚ چھِنہٕ سٲری وٕنۍکٮ۪س عرض کَرٕنۍ کینٛہہ صرف چھُ مےٚ یہِ وَنُن کہِ موجِزاتَن چھِ زٕ قٕسٕم اَکھ گوٚو یِہوٚے موجِزاتہِ عملی ییٚمیُک تعلُق کُنہِ عملہِ سۭتۍ چھُ یِتھَے کٲٹھۍ واریاہ بٮ۪مار أنِکھ تِہِنٛدِس خدمَتَس منٛز اورٕ آے بٮ۪مار یورٕ گٔے ٲرۍ دٔرۍ دُنہیُک کُس ہَسپَتال آسہِ سُہ دُنہیُک کُس کٕلِنِک آسہِ سُہ اورٕ یی اِنسان بٮ۪مار تہٕ یورٕ گژھِ پَکان کانٛہہ ڈاکٹر چھُنہٕ یُتھ کینٛہہ اَکھ صاحب صٲب آو درخدمتِ رسول اکرم صلی اللہ علیہ وسلم حضرت عبداللہ ابن عتیق رضی اللہ تعالیٰ عنہ یہِ اوس سوٗزمُت أکِس جایہِ کامہِ رسول پاک صلی اللہ علیہ وسلمو بہرحال سُہ آو سُہ کٲم کٔرِتھ مگر ییٚلہِ واپَس آو سُہ اوس لوٚنٛگ لوٚنٛگ کٔرِتھ پَکان تٔمۍ اوس اَمامہ شریٖف وولمُت یہِ اوسُن گوٚنٛڈمُت پنٛنہِ زنٛگہِ تِکیٛازِ تٔمِس اوس دَب لوٚگمُت وَتہِ اور اَتھ زنٛگہِ ٲسۍ زِز گٔمٕتۍ اَتھ أڑجہِ مگر گۄڈٕ ووت خدمتہِ اقدسَس منٛز واٹَن وٲلِس نِش گوٚو نہٕ گۄڈٕ کینٛہہ دوٚپُن گۄڈٕ چھِ مےٚ حٲضری ترٛاوٕنۍ دربارِ رسول اکرم صلی اللہ علیہ وسلم منٛز کیٛازِ تِمو اوس سوٗزمُت یہِ کامہِ تِم ٲسۍ اِنتِظارَس أمۍ کٔرا سۄ کٲم کِنہٕ نہٕ اَمہِ تَل توٚر یہِ تہِ فِکرِ اگر کانٛہہ پَنُن زیُٹھ مول موج بُزرٕگ کانٛہہ وۄستاد کٲنٛسہِ کُنہِ جایہِ کامہِ سوزِ تٔمِس چھِ ضٔروٗری واپَس یِتھ اِطلاع کَرٕنۍ کہِ مےٚ کٔرا سۄ کٲم کِنہٕ نہٕ سۄ اَندییا کِنہٕ نہٕ بہرحال یہِ صاحب صٲب یہِ گوٚو خدمتَس منٛز حٲضِر أمۍ ووٚن یا رسول اللہ صلی اللہ علیہ وسلم مےٚ حظ کٔر سۄ کٲم ییٚمہِ خٲطرٕ تۄہہِ بہٕ سوٗزمُت اوسُس فرموس جان گوٚو رُت گوٚو اللہ تعالیٰ کٔرنہِ ژےٚ بہتریٖن بدلہ عطا رٕژ مزوٗرۍ کٔرنے عطا ژےٚ مگر فرموس ژٕ کیٛازِ چھُکھ لوٚنٛگ لوٚنٛگ کٔرِتھ پَکان ژےٚ کیٛاہ دٔلیٖل چھے عرض کوٚرُن مےٚ حظ لوٚگ دَب اور یَتھ زنٛگہِ حظ گٔے زٕ حِصہٕ أڑجہِ بیٖن حظ آیہِ پھٕٹِتھ فرموس کاڑ یُکنُے پَہنَتھ أمۍ مُژرو یہِ اَمامَے شریٖف اَتھ زنٛگہِ پٮ۪ٹھ اوسُن وولمُت یہِ زنٛگ کٔڑٕن برونٛٹھ پَہن دۄیو تھٲو کٔرٕن تھپھ کیٛازِ اَتھ یہِ اوس نہٕ ہٮ۪کان اَتھ سۄسراے تہِ کٔرِتھ کِہیٖنۍ حضرت رسول اکرم صلی اللہ علیہ وسلمو ڈول أمِس دستہِ مُبارک اَتھ أڑجہِ اَتھ لوٚگ اَمے ساتہٕ واٹھ کُس دُنیُک ہَسپَتال آسہِ یُتھ کُس دُنیُک ڈاکٹر آسہِ یُتھ أڑجہِ ڈاکٹر ییٚمِس یہِ بٮ۪مار اَنون پَتہٕ ڈالیو سُہ اَتھَے یوت اور یورٕ گژھِ سُہ پَکان یُتھ ڈاکٹر چھُنہٕ کُنے دُنیاہَس منٛز یِہوٚے گوٚو موجِزٕ بہرحال یِم گٔے لۄکٕٹۍ لۄکٕٹۍ موجِزات یہِ اوس اَکھ قٕسٕم موجِزَن ہُنٛد یِتھَے کٲٹھۍ اوس کیوٗر اَکھ مدیٖنہ طیباہَس منٛز قُباہَس منٛز آب اوس تَتھ واریاہ ٹیوٚٹھ صاحب صٲبو کوٚر عرض یا رسول اللہ صلی اللہ علیہ وسلم حضرت یَتھ کیٖرِس چھُ آب گُتُل مگر یہِ کیٛاہ حظ چھُ ٹیوٚٹھ
یہ گوس مدر آسن اتے گچھے سن ضرورت پور ضرورت پور اس پیون مدر آب خطر واریا دور گسن کیا آنکھ کو یل انسان پلو چلے بان چلے بیا گو انسان یل تریش چی تریش خطر چھ انسان دپن مے گوس مدر تو میوٹھ آب آسن پلو چلن خطر چلے کان تے آب بان چلن خطر چل کان تے آب بہرحال ات کیرس پٹ نیو تشریف پان حضرت رسول اکرم صلی اللہ علیہ وسلم امی کیری مز کھوڑ آب بالٹینس مز رس گنڈت اس تت اور تم پت پھرک امی بالٹین مز اڑ آب ہنا پیالس مز اور تک چترو دہانی مبارکس مز کولکس کر کولکس پت تروک واپس یہ آب ات کیرس مز فرمو کھڑو سا ون آب ون یل آب کھوڑ سو اس مدر گومت اتس کالس اور سکیور آز تہ الحمد للہ مت تم کیر مز تریش چمز اور برابر تس سی مز ونکس تس مز تم سات گو سدی کتہ یہ گو موجز اگر اس کلکس کرو پہ ترو کن جائے آب سہ آب تمیک مز ہک بدلت کی سوری دنیا کردن ترتن کھنڈ کوتا ترتن پہ کتس کالس روز کھنڈ سہ مکل تک سہ گلے مگر ساڑ ژۄداہ شیٚتھ ؤری گٔے ڈۄڈ ساس ؤری تقریباً اور تتھ کیرِ سُہ مزٕ ونکس برابر حالانکہ نوٚو نوٚو آب چھُ تلہٕ نیران نوٚو نوٚو آب یِہوے کیاہ گوٚو موجزٕ یِم گٔے عملی موجزٕ بیاکھ چھُ موجزن ہُنٛد قٕسم تتھ چھُنہٕ علمی موجزٕ اور عملی موجزٕ چھُ آسان وقتی طور سُہ چھُ ختم گژھان علمی موجزٕ یہِ چھُ برقرار یہِ روزِ قیامتہٕ کِس صُبحس تانۍ بچی بوزن دھیان سان کتھ ماجہِ بیٚنہِ بوزن دھیان سان کتھ کتھ گژھِ نہٕ کٕہٕنۍ کرُن کیٛازِ چھُ ماجن بیٚنہِ ہُنٛد عادت تِم چھِنہٕ سب کٔرِتھ بیٚہوان کینٛہہ مٔہنی اگر ساس دہ ساس تہِ آسن کُنہِ جایہِ تِم چھِ آسان سب کٔرِتھ البتہ موبایل پریشٲنی چھِ آز موبایلس منٛز چھُ یِوان پتہٕ بیل وۄنۍ گوٚو ییٚتہِ چھُنہٕ موبایل چلان کینٛہہ شُکر خۄدایس کُن ییٚتہِ چھِ موبایل ژھٕنۍ ساروٕے بنٛد کٔرِتھ البتہ ٲسُکھ موبایل چھُ یَلے زبان چھِ یَلہٕ بہٕ چھُس درخاست کران سارنٕے ماجن بیٚنٮ۪ن وقت چھُ کم تُہۍ بوٗزِو دھیانہٕ سان کتھ مےٚ کیاہ چھُ ونُن بالکُل گژھِ نہٕ کتھ نیرٕنۍ کہیٖنۍ اکھ گوٚو علمی موج عملی موجہِ بیاکھ گوٚو علمی موجزٕ ییٚمیُک تعلُق کتھ سۭتۍ چھُ علمس سۭتۍ علمی موجزاتن منٛز چھُ یِوان گۄڈنِکِس نمبرس پٮ۪ٹھ قۄرانہِ مجیٖد دوٚیمِس نمبرس پٮ۪ٹھ چھُ یِوان حدیٖثِ مُبارک سوال چھُ موجزٕ گوٚو سُہ چیٖز یُس نہٕ کٕہٕنۍ ہیٚکہِ کٔرِتھ کیاہ قۄرانہِ پاک چھا موجزٕ یہِ چھِ کِتاب دُنیاہَس منٛزَے لُکو کِتابہٕ لیچھمَژٕ خبر کۭژاہ کلام کوٚرمُت دُنیاہَس منٛزَے خبر کۭتیٛاہ کلام کَرَن وٲلۍ چھِ فرموکھ آ دُنیاہَس منٛز چھِ واریاہ کِتاب مگر قۄرانہِ پاکَس ہیٚکہِ نہٕ مُقابل کٔرِتھ کٕہٕنۍ دُنیاہَس منٛز چھِ واریاہ کلام کَرَن وٲلۍ آمٕتۍ مگر حدیٖث مُبارکَن ہیٚکہِ نہٕ مُقابل کٔرِتھ کِہیٖنۍ اگرچہِ سُہ تہِ چھِ کِتابَن منٛزٕے لیٚکھِتھ قۄرانہِ مجیٖد تہِ چھِ کِتابہِ منٛز لیٚکھِتھ وجہ ہُہ چھُ اللہ تعالیٰ سُنٛد کلام یہِ چھُ کلام رسول اکرم صلی اللہ علیہ وسلم ہُنٛد ییٚلہِ قۄرانہِ مجیٖد نٲزِل اوس گژھان مکہ شریٖفَس منٛز مکہ شریٖف کیو لُکو دوٚپ یہِ چھُنہٕ خۄداے سُنٛد کلام کینٛہہ اللہ تعالیٰ ہَن فرمونَکھ وَإِن كُنتُم فی ریب مما نزلنا علی عبدنا فأتوا بسورة من مثله وادعوا شهداءكم من دون الله إن كنتم صادقين اے دُنہیٖکیو لوٗکو اگر تۄہہِ شک چھُو اَتھ قۄرانہِ مجیٖدَس مُتعلِق کہِ یہِ کیٛاہ چھُنہٕ اللہ تعالیٰ سُنٛد کلام کینٛہہ یہِ کیٛاہ چھُنہٕ آسمان پٮ۪ٹھ نٲزِل گوٚمُت کینٛہہ یہِ کلام کیٛاہ چھُنہٕ اوٚنمُت جبریٖل امیٖن علیہ الصلوٰۃ والسلامو کینٛہہ بٔلکہِ چھُ پانَے بناوان گَرِ بِہِتھ رسول اکرم صلی اللہ علیہ وسلم تیٚلہِ تُہۍ چھُو اِنسانٕے سُہ چھُ فرد واحد سُہ چھُ کُن تُہۍ چھُو ساسَن منٛز تہٕ ہَتَن منٛز سوٚم گٔژھۍتو سٲری جمع بَنٲیتو پَتہٕ تہِ یُتھ کلام پیش چھُ کوٚرمُت رسول پاک صلی اللہ علیہ وسلم اَمہِ خٲطرٕ کٔر پَتہٕ تِمو زبردست کوٗشِش مگر ؤری واد گژھنہٕ پَتہٕ تہِ گٔے تِم ناکام تِمو ہیوٚک نہٕ اَتھ کلامَس مُقابل کٔرِتھ کِہیٖنۍ اَکھ شٲعر اوس یُس سٮ۪ٹھاہ مشہوٗر شٲعر اوس زبردست فصیح و بلیغ کلام اوس سُہ کَران تٔمۍ دوٚپُکھ بہٕ کَرٕ اَتھ مُقابلہٕ مگر مےٚ دِیِو وقت ترٛٮ۪ن رٮ۪تَن اوس سُہ گَرِ کوٗنَس منٛز بِہِتھ کَمرَس منٛز لیکھان تہِ اوس پانَے ژَٹان تہِ اوس پانَے دَپان اوس نہ یہِ کلام تہِ گوٚو نہٕ اَتھ کلامَس ہیوٗ کینٛہہ قُریش ٲسۍ أسۍ وُگراے وُگراے کَران ہے کوٚت سا ووتُکھ دوٚپنَکھ چَلان چھِ کٲم اِنتِظار کٔرِو ییٚلہِ وقتا گوٚو ترٛےٚ رٮ۪تھ ییٚلہِ گٔیہِ دوٚپُس ہے اَسہِ وَن جواب
ہیکا مقابل کرت قرآن پاکس کن یا ون اون یا ون نا چکت تھی دس پرارتھنا ون تن کہ پگہ ون بہ خانے کعب کس آنگنس مز گئی ساری خوش دبکہ پگہ یہ کلام ہیت اس کرو مقابل کلام سیت قرآن مجید اس محمد رسول اللہ صلی اللہ علیہ وسلم آو سو کھوت سو تات ہیڑی پیٹ تھز ہیڑ اس قریش گئی ساری جمع بروٹ کن خانے کعب کس آنگنس مز کورم تقریر گوڑ قریش گئی زبردست خوش دبکہ آز اون ام کلام بنویت یوہے کلام بوزنا ون اس رسول اللہ صلی اللہ علیہ وسلم دبوز وشتا ون ون ہکا یت کلام بنویت کن دبوز بوزنا سا کلام تقریر مغلوت کریت تیم ون انا آتینا کل کوثر فصل لربک وانحر ان شانیک ہو الابتر لکو دبسے یہ کت گو چون کلام یہ چھ قرآن مجید سور یہ بوزنا ون محمد رسول اللہ صلی اللہ علیہ وسلم چہ دپوئی مقابل کر کیا ون مقابلس مز تم نے کہ تملیو میں کہ توت میں کہیو کہ می دیو پور کات کرنا یل تم سورہ شریف مکلو فصل لربک وانحر دنک وان بوستو وار دپنس وان دنک ما ہزا کلام البشر دنک ینس چین انسان سن کلام گول گنڈک دنک ہے می دیو معافی بہ کون ات کلامس مقابل کرت کہ بس پھٹ کے تمہ کوٹ سارے تیت تھی دیکھو افسوس آخری امید اس امس شاعرس پہ اچھا نظر امس پہ کہ یعنی یتھ کلام بنت مگر ام تر ہتھیار دپن ہے بہ ہن کہین کر گئی ناکام تم ثن ہکان مقابلے کرت یہ گو ام کس ظاہرس اس نے ہکان مقابل کرت قرآن پاک کس تو بتنس کیا مقابل کرن خاکی سیاہ سوال اچھا بتن تہ بالکل ات کلامس متعلق فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم لکل آیت منہا ظاہر و بطن قرآن مجید سے ظاہر تو بطن تہ ظاہر گو امی یہ وچو ترجم کیا نیرس نماز ہند حکم کت آیتس من زکات حکم کت آیتس من قربان کرن حکم کت آیتس من عشور دن حکم کت آیتس من غبت حرام یہ کتت لکھت اور ژور کرن گناہ یہ کتت لکھت شراب کتن حرام یہ سوری گو امیک ظاہر کہ حج کت احتکاب کت کرن یہ گو قرآن پاک ظاہر مگر بطن کیا گو امیک اسرار ات مز کم راز ات مز کم انوارات تو برکات ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم لکل آیت منہا ظاہر و بطن پرت کن آئے کریمس مز ظاہر تو بطن تہ مگر بطن آو کھٹت تھونے اس نش عوامس نش البتہ رسول پاک صلی اللہ علیہ وسلم تمہن اس پتہ قرآن پاک بطن کیا بیم کبیر اولیاء کبیر تمہن تش اللہ تعالیٰ ہن قرآن پاک بطن پن پن مرتبہ ہومت تکیاز تم اولیاء تم چن اسی کی تمہن منس بزرگ حضرت شیخ مجدد الفسانی شیخ احمد سرہندی رحمۃ اللہ تعالیٰ علیہ تمو فرمو مے ہسا وچھ قرآن پاک بطن اک اک حرف باسے مے نورک سمندر اک نورک سمندر وضاحت کرنے تمو تہ کہین البتہ یتن فرموک اک اک حرف نورک اک اک سمندر مگر یتک سمندر نہیں کی یت یپار اک بٹھ تو اپار بیاک بٹھ اگر چاریا زیوٹ سمندر جہازس من انسان پکن زر ڈائے گھنٹہ لگان تو ترن اپور ہوائی جہازس من سمندری جہازس من لگان دہ پندہ دہ تو تور اپور مگر فرموک قرآن پاک اس بطن امیک اک حرف نورک سہ سمندر کہ اگر انسان عمر لگے پکن تک مگر اند ہن وتت کی تہ بہرحال فرموک ات من انوارات سوال یم انوارات کت گھن پت اظہار یم گھن جنتس من ظاہر حدیث پاکس من جنت من سمرائے اللہ تعالیٰ جنتین دپے گئے جنتیو نور چن کرسین پہ آن جنتی بہت دپک تہ ما گھو کی نہ حظ پروردگار اس کہین ضرورت چی سوری دیتت اس اللہ تعالیٰ فرمائے آج دمو بہ تہ سہ نعمت اس نعمت مے آز تین تہ دس نی لک گھن حیران دپن پاک پروردگار اس کس کمی سہ کس نعمت دکھ اس اجے سارے نعمت اللہ تعالیٰ فرمائے میانو بندو آج دمو بہ تہ سہ نعمت تم سارے نعمت یہ مے تہ دس جنت جنتک میو حور قصور ماش کل دود کل یہ ساری چیز گرینری سینری سون تو چند
یم سارے نعمت باسنو تو تات بروٹ کین معمولی ناس نس برابر جنت دی بنا ما کیا دی پروردگار اسے سوری دتیں تے کیا جس ما اس پتہ پت فرمایا اللہ تعالی اے جنتیو دنیا اس منز اسو تو کرن قران پاک تلاوت بوسس بوزن آج کر بو پانے قران پاک تلاوت اے جنتیو تو بوجو سو منظر کیا ایسے عجیب غریب ہمزاد پروردگار سورہ رحمان بوزنائے سورہ یاسین بوزنائے سورہ ملک بوزنائے الحمد شریف بوزنائے کیا منظر آج تمہیں ساتھ تمہیں ساتھ کیا کرے اللہ تعالیٰ قرآن پاکس بوتن ظاہر اور نور کے سمندرن من گچن گویا گرک جنتی یم قرآن پاک بوزن بہرحال فرمو قرآن پاکس تو ظاہر تو بوتن تھے یہ آئے حال جو حدیث مبارکن حدیث مبارکس تو ظاہر تو بوتن تھے ظاہر گو آتمز کیا حکم چھو آتمز کیا ارشاد چھو فرماؤں رسول اللہ صلی اللہ علیہ وسلم حدیث پاک بوتن گو آتمز چھو انوارات برکات چونکہ میں کر گوڑنا تھی عرض اللہ تعالیٰ چھو امیق بوتن خومت چھو رسول پاک صلی اللہ علیہ وسلم بے چھو کبیر اولیان پنی پنی اعتبار ہاون یمو کبیر اولیاؤ من چھو اکسٹا تھدی پاک بزرگ پنی زمان سردار اولیاء حضرت سید عبدالعزیز دباغ رحمت اللہ علیہ یم امی ولی ایش امی مانے گو یم نو پڑھمت آش کہین امی ولی یمو اس نو پڑھمت کہین سوال یل نو پڑھمت یو اس یمو نو اس اللہ تعالیٰ علم لدنی عطا کرمت یت کٹ کشیر من سو حضرت شیخ العالم شیخ نور دین نورانی رحمت اللہ علیہ امی چیز فنہ امی ولی امی مانے گو یمو اس نو کنی دار اللہ مسلمس پڑھمت نوستم حافظ کلام اللہ نوستمو یاز قرآن حدیث پڑھمت نوستمو عربی پڑھمت نوستمو فارسی پڑھمت نوستک امتحان دیتمی نوست کنی مدرسس منز گمیت نوست کنش مولانا سنز گمیت مگر اللہ تعالیٰ نوستم من زبردست علم کرمت عطا تشترن بگری تیہنی کلام تل کہ تہن کلام جو سوری برابر رلن قرآن پاکس سیت حدیث مبارکن سیت قرآن حدیثس خلاف چن کہیں کہ تمو فرمومت حضرت شیخ العالم رحمۃ اللہ تعالیٰ علیہ بجک بڑ گہرائی کرم بیان بہرحال یتھی بزرگ اس حضرت سید عبدالعزیز دباغ رحمۃ اللہ تمن وون اکہ دہ پن شاگردن اس سٹھا بوڑ علامہ اس علامہ احمد بن مبارک سلجماسی دپنس حضرت میانہ پیر مے فرمائی تو تہ نو چھو پورمت قرآن حدیث صرف چھو ناظرہ پورمت تو کت کٹ چھو پرزناون یل کا انسان تہی بروٹ کن قرآن پاک آیت پڑھن چھو تہ چھو اس ونن یہ قرآن پاک آیت یل کا حدیث مبارک پڑھن چھو تہ چھو اس فرماون یہ حدیث مبارک یل کہ تہی پورمت چھو نہ کہین حضرت شیخو فرمو بالکل مے چھو نہ پورمت کہین البتہ یل کا انسان تلاوت کرن چھو تہند دہان منز تہند اس منز تم سات نور نیرن بس تمے نور سج پرزناون ایم پڑ قرآن پاک کا آئے کریم اگر کا انسان حدیث مبارک پڑھ تہند دہان من تم سات نیرن نور بس پرزناون ایم پڑ حدیث مبارک دشمنی کلامن من نور تھومت پروردگارن البتہ قرآن مجید کن آئے کریمن من نور خدا اور حدیث مبارکن من نور محمد رسول اللہ صلی اللہ علیہ وسلم علامہ احمد ابن مبارک سلجماسی فرماون مے دوپ بہ کرا امتحان پنس امس پیر کاملس مس حضرت بہ پڑھا تہ بروٹ کن کی چھا مے فرمائی تو مے کیا پڑ فرموس پاٹ سہ ایم علامہ ایم بزرگن پڑ قرآن پاک آئے کریم مگر زانت مانت تھونس منز باغ حدیث پاک اک ٹکڑا اک وچو میون شیخ پرزنایا کن دپنس پڑھو کیا چھ تہ پڑھن تم پڑ آئے کریم حافظو علی الصلوات والصلاة الوسطى وهي العصر وقوموا لله قانتین ایم پیر کاملن فرموس چاس پڑھت قرآن پاک اک آئے کریم اک مگر منز چھ اک اکھ ٹکڑ حدیث مبارک ایم شاگردن ایم مریدن مرید اس علامہ ایم کور عرض حضرت مے کر تو نشان دہی یہ کس ٹکڑ پڑ مے ات حدیث مبارک فرموس وہی العصر بالکل حق تو پوز قرآن پاک کس آئے کریمس منز جوڑ ایم یہ ٹکڑ
قرآن پاکس من جو حافظو علی الصلاة والصلاة الوسطى وقومو للہ قانتین مگر ام جھوڑ ات منز باگ وہی العصر وقومو للہ قانتین شیخ فرموس وہی العصر جو حدیث مبارک دبنس کت کٹ دبنس باقی آئے کریم اس منز اس نوری خدا وہی العصر اس منز نوری محمد رسول اللہ صلی اللہ علیہ وسلم علامہ فرماون پت کر میں واریا سوالات ات متعلق گہر سوالات پنس پیرس میں وچھ ہند قدم چھ واریا مضبوط پتہ وتھس بہ دس بوس دست مبارکن اس لیے امہ علاوہ اگر کان کلام تمس بروٹ کن کر ہے تم اس فرماون کہ کلام عربی کلام رت کلام مگر کلام اللہ چھ کی نہ کلام رسول اکرم صلی اللہ علیہ وسلم کیا فرمو کہ ہمو دیو کلام علاوہ اس کان کلام آس تات من انوارات آسن کی فصیح کلام ہیک ست بہترین کلام ہیک ست پور مغز کلام ہیک مگر فرمو کلام اللہ تو کلام رسول اکرم صلی اللہ علیہ وسلم ہیک کی انسان ان کلام حضرت عبداللہ ابن سلام رضی اللہ تعالیٰ عنہ یم مدینہ طیبک روزن ول اور یم بڑ عالم یہودی مذہب ستم تعلق تھوان تم چھ پانے فرماون یل گوڈنچ پھر تشریف اون مکہ شریف پہ مدینہ طیبہ حضرت رسول اکرم صلی اللہ علیہ وسلم ساری لک گئی ملاقات کرن خاطر کیا لکٹ کت بت گوس ملاقات کرن خاطر یل میں بوز تمو تشریف اونمت بہس پنس باغس من کام کرن کیا یہ علامہ تھی اور باغ وول تس بل ووتس تت بستی من تت محلس من یت تشریف اس تھومت رسول اللہ صلی اللہ علیہ وسلم مے کور معلوم تم صاحب کند لکو دب فلن سند گرس بہ ووتس تور ساس اندر ات لک اڑ زان بڑ زان نیہ مے دب تم مے دب کی مے ہن سہ صاحب یم مکہ شریف پہ تشریف اونمت صاحب کس یمو کور مے اشار حضرت رسول اکرم صلی اللہ علیہ وسلم کن اور چونکہ امہ اس پورمت توراتس من تم آن زبردست صاحب جمال تو صاحب کمال مگر فارسی ول ون شنیدہ کا یہ شبد مان دیدہ یم انسان بوزمت یوت آت ہے تمس برابر واتت یم شخص کان چیز پنہ وچو وچمت آان کعب بوزمت ساروی مگر پریشو تم سے یم پنہ وچو وچمت آان کعب وچت کس کیفیت تاری گا بہرحال امہ بوزمت یوت اوتان پورمت یوت کتاب من وچمت جمال رسول اکرم صلی اللہ علیہ وسلم کی فرماؤں جل میں گوڈنچ نظر ترو روئی پاکس کن حضرت رسول تاجدار صلی اللہ علیہ وسلم مین عقل گئی حیران بگوس مبہوت بگوس روزت نس پاک پروردگارا کیا انسان چھا یوت ہیکن ست یہ اس میں وہم گمانس من یوت نوران اس امس صاحبس یوت تابان اس اہدی روئی نازنین تو روئی مبارک مین دلن دس گواہی اے عبداللہ ابن سلامہ یہ آج پزور نبی کیاز فرمو اگر یہ پزور آن کی تیل کت آمس یوت نوران کورمت اللہ تعالیٰ نتا اس پزور نبی سی نبی یم سن تذکر توراتس من اس لیے امس پہ ان ایمان ایمان ان پزور نبی بہرحال بہسا گوس اہدی شکل نازنین اہدی جمال وچت حیران اہد خوبصورتی وچت ام پت کور کلام ام صاحبن کلام کیا کرن یا یوہناس افش السلام واطعم الطعام وصل الارحام وصلوا باللیل والناس نیام تدخل الجنة بالسلام یہ کور کلام رسول اللہ صلی اللہ علیہ وسلم الحمدللہ حضرت عبداللہ ابن سلام فرماون یہ گڈن کلام اس میں بوز بزبان حضرت رسول اکرم صلی اللہ علیہ وسلم اوتان گئی اس یہند روئی نازنین وچت حیران وین گوس یہند کلام بوزت حیران کیا فساد و بلاغت اس ات کلامس کیا چاشنی اس ات کلامس کوتا مدر تو میوٹ کلام اس یہ کلام کیا اس یا یو ناس افش السلام اس تر امیک مقام فکر ام حدیث پاکک اس تر امچ فضاحت و بلاغت فکر کی البتہ اگر اس غور کرو پریت کان جمن میمس پہ ختم گسن افش السلام واطم الطعام وصل الارحام وصلوا باللیل والناس نیام تدخل الجنت بالسلام
ترجمہ یوت کر بات لوکو سلام فالو یو یوز بچاو تمس کریو سلام حدیث پاکس من شو البادی بسلام بریو من الكبر یو سلام من پہل آس کرن یوڑی آس سلام کرن لکتن تی بڑن تی فرمو کبر غرور نش روز خالی ہون دل اگر غرور آسے سمک لیں امیس اور اس علامت انجز دلس من سنو غرور کیا آفشو سلام واتم و طعام لوکو بخیل میں بنیو کیا سخاوت کریو اور لوک کھانا یک چانا یک غریباً کریو مدد مسکیناً دیو منڈن دیو یتیماً دیو پتر پیمتن کریو مدد آتیم الطعام وصل الارحام رشت جوڑیو پیتیس پیٹ میں تھیو ملالیت کی ہن اور ملال میں کسی کسی نو کی ہن ایشو کسن باگر کھانی ان ملال ایشو کسن یہاں ناٹی پھلک ملال پیتیس پیٹ ملال پچ کات تراون بینی تراون بینی سید کات بارین تراون پانوین کات مول نکرن اولادن سید کات اولاد نکرن مول سید کات بچن گسن پانوے پینچس پر ملویلیت دبن زیرت گئی اس کات کرن سی ایک پون ایک دو دپن وری گو مس خاندار اس مسجد کات کرن سی نوذ باللہ من ذالک ہمسائن کرن ہمسایا سید کات کیہن پانی پتر یم دوری امیت پانوے لاسٹس لگن پتہ اما ملال کیا جگو ملال گو بغیر کھانی ہوند کی موس نوشن مز بغیر کھان سوزک نشی کیہن اس لیے فرمو یم اشو کرن کی دنیای امورا موجو مت ژٹیو پنن رشتہ پپ سۭتۍ چھِ لڑٲے ماسہِ سۭتۍ چھِ لڑٲے پیترس سۭتۍ چھِ لڑٲے باپترن سۭتۍ چھِ لڑٲے مامس تہٕ بینتھرس چھِ لڑٲے فرمو وصل الارحام جوڑیو پانہٕ ؤنۍ رشتہٕ اور فرموکھ یُس یہِ رشتہٕ چھُ یہِ ہسا چھُ شجنت من الرحمان یہِ چھُ یِتھ کٲٹھۍ کُلِس چھِ آسان لنجہِ واریاہ فرموکھ یہِ رشتہٕ چھُ خۄداے سٕنٛدِ لنجو منٛز اکھ لٔنڈ اکھ فرموکھ کہِ ییٚلہِ اللہ تعالیٰ ہن مخلوق پٲدٕ کٔر یہِ رِشتہٕ گوٚو کھڑا عرض کوٚرُن یا باری تعالیٰ میون کیٛاہ کوٚرُت فرموس وجہ دوٚپُن نہ حظ ژےٚ بنووُتھ رِشتہٕ دُنیاہَس منٛز مگر تَتے مےٚ لَتہٕ مُنٛڈ کَرن تَتے پیٖنٛتٮ۪ن پٮ۪ٹھ لڑایہِ گژھن رَتَس کَرن تِم رُکنہٕ مےٚ کیٛاہ بَنہِ تیٚلہِ رۄبَن فرموُس اے رِشتہ وارٕ بوز ژٕ چھُکھا رٲضی دوٚپنَس کَتھَس پٮ۪ٹھ دوٚپنَس من وَسَلَکہِ وَسَل تہٕ ہُہ وَمَن کَتا کہِ کَتا تہٕ ہُہ یُس ژےٚ جوڑی سُہ جوڑان پانَس سۭتۍ اے رِشتہ یُس ژےٚ ژَٹی سُہ ژَٹان پانَس نِش رِشتَن دوٚپُس بَس بَس کٲفی چھُم کٲفی چھُم اَمیُک معنے گوٚو یُس اِنسان رِشتہٕ ژَٹان چھُ سُہ گژھِ زانُن تٔمۍ ژوٚٹ پَنُن تعلُق پنٛنِس پَروَردِگارَس نِش خۄدایا استغفر اللہ نعوذ باللہ من ذالک شوٗب کیٛاہ روزِ تٔمِس بَندَس یُس خۄدایَس نِش چھیٚنہِ شوٗب کیٛاہ روزِ تٔمِس بَندَس یُس چھوٚن رسول پاک صلی اللہ علیہ وسلمَن نِش تٔمِس اُمَتِس کیٛاہ شوٗب چھُ أسۍ فرموس وَمَن کَتا کہِ کَتا تہٕ ہُہ وَمَن وَسَل کہِ وَسَل یُس ژےٚ جوڑی سُہ جوڑان پانَس سۭتۍ یُس ژےٚ ژَٹی سُہ ژَٹان پانَس نِش اِسلیے فرموُکھ وَصل الرحام پَتہٕ فرموُکھ ژوٗرِم وَسَلُ بِاللَّیلِ وَالنَّاسُ نَیَام نٮ۪ماز پٔرِو راتھ کیُتھ تَمہِ ساتہٕ ییٚمہِ ساتہٕ لُکھ شٔنٛگِتھ آسن تَمہِ ساتہٕ پٔرِو نٮ۪ماز پَتہٕ کیٛاہ گژھِ یُس یِمَن ژورَن چیٖزَن پٮ۪ٹھ عمل کَرِ سلام پھٲلایہِ کھیٛانایہِ چانایہِ رِشتہٕ جوڑِ اور نٮ۪ماز پٮ۪ٹھ تَمہِ ساتہٕ لُکھ شٔنٛگِتھ آسن تَتھ خُل الجنت بِسلام پرٛژھ اے اِنسانہٕ جنتَس اَژکھ حِسابہٕ وَرٲیی اگر اَتھ وضاحت کَرٕ بہٕ وٕنۍکٮ۪س اور سیوٚد تَرِ فِکرِ یہِ شخص گژھِ گژھُن حِساب وَرٲیی جنتَس مگر وٕنۍکٮ۪س چھِنہٕ مےٚ یہِ کَتھ عرض کَرٕنۍ کیٚنٛہہ یا زیُنَن بہرحال فرموُکھ یِم چھِ معجزات حدیٖث مُبارک تہِ چھُ معجزٕ قۄرانہِ مُقدس چھُ معجزٕ بیٚیہِ چھُ حدیٖث مُبارکَن منٛز اَکھ مُستقل بابَکھ یَتھ وَنان چھِ پیشَن گویی یہِ چھُ ٲخری کلام بَڑٕ غٲرٕے سان بوزُن پیشَن گویی کیٛاہ گوٚو اِرشاد فرمو رسول اللہ صلی اللہ علیہ وسلمو میٛٲنِس اُمَتَس منٛز کٕم کٕم حالات یِن پیش میٛٲنِس اُمَتَس کیٛاہ گژھِ یِم کِتھ کٲٹھۍ دوٗرٮ۪ن دیٖنہٕ نِش یِمَن منٛز کِتھ کٲٹھۍ یی فِسقہٕ فجوٗر یِمَن منٛز کِتھ کٲٹھۍ یی لالٕچ اور کِتھ کٲٹھۍ یی یِمَن منٛز بے حیٲیی یِم فرمٲے تِمو پیشَن گویی پیشَن گویی یہِ چھِ معجزٕ اَکھ ڈۄڈ ساس ؤری یہِ فرموُکھ برونٛٹھ برابر گوٚو تی فرموُکھ بہٕ چھُس وٕچھان تٔمِس نفرَس کُن یُس خانہ کعبَس تیٖر چلاوان چھُ أچھ چھَس ییٚمہِ قٕسمٕچ اور قد چھُس ییٚمہِ قٕسمُک یہِ ٲسۍ وٕچھان تِم برونٛٹھٕے کیٛاہ مُشکِل چھُ ییٚمے علاقُک اَکھ مایناز عالِم یُس فخرِ کشمیٖر چھُ حضرت علامہ محمد انور شاہ صٲب کشمیٖری رحمتہ اللہ تعالیٰ علیہ تِم ٲسۍ فرماوان ساینَس کَرِ ترقی
سٲنِس اِسلامَس گژھِ نہٕ تَمہِ سۭتۍ نۄقصان کینٛہہ، بٔلکہِ تَمہِ سۭتۍ گژھِ سہل تہٕ آسٲنی تِم چیٖز ہیٚچھنَس سَمجھنَس منٛز یِم برونٛٹھ سَمٕجھ ٲسۍ نہٕ یِوان کِہیٖنۍ۔ نٔے نٔے اِجادات نیرن، موبایِل درٛاو، ریڈیو درٛاو، باقٕے اِنٹَرنیٚٹ درٛاو، کیٛاہ کیٛاہ، اَمہِ سۭتۍ گژھِ نہٕ اِسلامَس نۄقصان کِہیٖنۍ۔ یِموٕے منٛز درٛٲے یِم سٲری چیٖز، فرمووُکھ کہِ نفع واتہِ مُسلمانَن اَمہِ اعتبار کہِ یِنہٕ فِکرِ اوس تٔمِس دَرِ فِکرِ۔ سوال چھُ، 1500 ؤری برونٛٹھ فرمو رسول اللہ صلی اللہ علیہ وسلمو میٛٲنِس اُمَتَس کیٛاہ گژھِ، وٕچھِتھ ٲسۍ فرماوان، نِسا اُم کاسیات آریات مایلات المیٖلات روٗس ہُنہ کاسنہِ مَتِل بوکھُت مُخت۔ فرمووُکھ کہِ ٲخٕر زمان چہِ زَنہِ آسن پَلو لٲگِتھ نٮ۪تھَن اَنے کاسیات آریات، پَتہٕ کٕم کٕم آب آسن تِمَن منٛز، کیٛاہ کیٛاہ خرٲبی آسہِ، یہِ ٲسۍ تِم وٕچھِتھ فرماوان۔ سوال، وٕنے اُمَت یِنَے ٲس، برونٛٹھٕے کَتہِ فرمو تِمو؟ یہِ ہوو اللہ تعالیٰ ہَن تِمَن۔ فرمووُکھ، عورِزت علی اعمال اُمتی، مےٚ پرٛٹھ پیش کَرنہٕ اُمَتٕکۍ اعمال، مےٚ وٕچھ اُمَتٕکۍ اعمال قیامتَس تانۍ، حسنُہا و سیُہا، نیک اعمال تہِ ہٲو مےٚ پَروَردِگارَن، اُمَت چہِ نٮ۪مازٕ، اُمَتٕچ تِلاوَت، اُمَتُک ذِکِر، اُمَتُک حج، یہِ وٕچھ مےٚ۔ اُمَتٕکۍ گۄناہ تہِ ٲے ہاونہٕ کہِ اُمَت کِتھ کٲٹھۍ کَرِ نافرمٲنی، دُلۍ کھاو کِتھ کٲٹھۍ روزن، اور نٮ۪مازٕ کِتھ کٲٹھۍ ترٛایَن خۄدایا نجات، شراب کِتھ کٲٹھۍ چٮ۪ن، ژوٗرٕ کِتھ کٲٹھۍ کَرن۔ مےٚ ہَسا گوٚو تَمہِ سۭتۍ سٮ۪ٹھاہ دُکھ، گژھکھ نہ دُکھ۔ مول ییٚلہِ وٕچھان چھُ تُہُنٛد اولاد گوٚو خُرافاتَن منٛز مُبتلا، مٲلِس چھُ دُکھ گژھان، اور یوٗتاہ کٲنٛسہِ مٲلِس اولاد ٹوٹھ چھُ، تَمہِ کھۄتہٕ لَچھٕ گَن تہٕ ساسہٕ گَن ٹوٹھ چھُ اَکھ اَکھ اُمَتی رسولِ تاجدار صلی اللہ علیہ وسلمَس۔ بہرحال پیشَن گوٗی ٲسۍ فرماوان، تہٕ وۄنۍ کِتھ کٲٹھۍ تَری برونٛٹھٕے فِکرِ۔ بہٕ گٔیوس أکِس دوستَس نِش، تٔمِس اوس مکانَس کٕن دیُن، زول اوس کھٔنِتھ۔ بہرحال ووتُس بہٕ تہٕ دِژ اَسہِ نظرا وَزرا، چاے کَپا تہِ چیٚو، تہٕ مےٚ پرٛژھ تا، مےٚ وَن تہٕ اَکھ چیٖز، ژےٚ چھُتھا نَقشہٕ بَنومُت یَتھ؟ دوٚپُن اہن حظ نَقشہٕ چھُ بَنٲیِتھ، اِنجیٖنَر صٲبَس چھِ برونٛٹھ کَنۍ۔ مےٚ دوٚپ یہِ ہایہِ مےٚ کاغذ وَرُکھ، تَتھ پٮ۪ٹھ آسَن تِم رٕکھٕ دِتھ، یہِ ہَسا گوٚو کٕن، یہِ ہَسا گوٚو باتھ روٗم، یہِ گوٚو سِٹور، یہِ گوٚو بٮ۪ڈ روٗم، یہِ گٔے لابی، آز چھِ یِمَے چیٖز اَتھ ناو آسان۔ تہٕ مےٚ دوٚپ یِہوٚے یِہوٚے، أمۍ ہیوٚو نہٕ یہِ کینٛہہ، أمۍ ہیوٚو موبایِل۔ موبایِل کوٚڑُن چَندٕ منٛز، أتھۍ دَپٲیی یِم بَٹَن وَٹَن کیٛاہ تھانۍ، اَمہِ پَتہٕ اوٚن مےٚ مَکانہٕ۔ مَکانہٕ چھُ تَیار گوٚمُت، اَتھ چھُ پَش تہِ بَنٲیِتھ، اَتھ چھُ نیوٗل ٹیٖن دِتھ، اَتھ چھُ وَرَنڈا تہِ، اَتھ چھِ دارِ تہِ، اَتھ چھِ دَروازٕ تہِ، ہُمَن چھُ اَکھ وَرَنڈا، یِمَن چھُ بیٛاکھ وَرَنڈا، اَتھ چھِ ہٮ۪ڈ تہِ بَنٲیِتھ۔ بہرحال پَتہٕ کوٚرُن اَسہِ بیٚیہِ کیٛاہ تھانۍ زیٖر زیٖر، تہٕ پَتہٕ ہووُن أنٛدرِم، اَتہِ چھُ کِچَن تہِ بَنٲیِتھ، اَتھ اَتھ چھُ بٮ۪ڈ روٗم تہِ، اَتھ چھُ لابی تہِ، اَتھ چھُ سِٹور تہِ، زٕ دُ مٔنزِل مَکان چھُ گوٚمُت تَیار، وۄنۍ چھُ اَسنُے یوت۔ سوال، أمۍ کیٛاہ ہوو مےٚ؟ دوٚپُن یِہوٚے چھُ مَکان، کیٛاہ چھُ ہا، وٕنۍ چھُ کٕن تہِ دِنَے، وٕنۍ چھُ ضوٚلُے یوت کھٔنِتھ۔ اَمیُک معنے، ییٚلہِ یہِ تَیار گژھِ یہِ کیُتھ آسہِ؟ یہِ آسہِ ییٚمہِ قٕسمُک، برابر آسہِ سُے ہُہ بہ ہوٗ، اَکھ اِنچ آسہِ نہٕ اَتھ فرق کینٛہہ تہِ، اَکھ ٲنٹ نہٕ۔ سوال، ییٚلہِ اِنسانَس یوٗت طاقت دیُت پَروَردِگارَن، یُس چیٖز وٕنہِ وجوٗدَس منٛز آو نہٕ کِہیٖنۍ، سُہ چیٖز اوٚنُکھ أکِس وجوٗدَس منٛز تہٕ ہووُکھ أمِس گَرٕ وٲلِس کہِ چون مکان کیُتھ بَنہِ۔ أتی چھِ زَنان بٔڑۍ تہِ پَسنٛد کَران کہِ یہِ آوا پَسنٛد اَسہِ کِنہٕ نہ، وٕنۍ چھَنہٕ سیرِ تہِ اَتھِ منٛز کِہیٖنۍ۔ تہٕ اللہ تعالیٰ چھُنا یہِ طاقت، تٔمِس چھِنا یہِ قۄدرَت، سُہ ہایہِ پنٛنِس محبوٗبَس محمد رسول اللہ صلی اللہ علیہ وسلمَس قیامتَس تانۍ سورُے حال کہِ چٲنِس اُمَتَس منٛز کٕم لُکھ کیٛاہ آسن، نیک تہِ ہٲیہِ حظ تہٕ بَد تہِ ہٲیہِ حظ، یہِ کُس مُشکِل چھُ تٔمِس نِش، یِہے پَروَردِگار چھُ۔ اِسلیے فرمووُکھ، مےٚ وٕچھ یِم سٲری چیٖز۔ تٔتھۍ منٛز فرمووُکھ ہے صاحب صٲبو، مےٚ ؤنۍتو تُہُنٛد حال کیٛاہ آسہِ تَمہِ ساتہٕ، کَمہِ حظ ساتہٕ، کیفہ بِکُم اِدا فَسَقَ فِتْیَانُکُم، ییٚمہِ ساتہٕ تُہٕنٛدۍ نوجوان نافرمان بَنن، ییٚمہِ ساتہٕ تُہٕنٛدۍ نوجوان فاسقہٕ فاجر بَنن۔ یہِ فرمو اِرشاد رسول اللہ صلی اللہ علیہ وسلمو، چِنانچہِ پیشَن گوٚو یہِ برابر۔ وٕنۍکٮ۪س چھِ نوجوان دوٗر لاگان زَنانَن ہِنٛدۍ پٲٹھۍ، اور چینہٕ تھاوان نٲلۍ گردَنہِ منٛز، کٔڑۍ لاگان اور ڈانٕس کَران، خۄدایا نجات، شراب چٮ۪وان، ژوٗرٕ کَران، نہ چھُ خۄداے سُنٛد خوف، نہ چھُ آخرتُک خوف، نہ چھُ قبرِ ہُنٛد خوف، کانٛہہ خوف نہٕ کِہیٖنۍ، خوف درٛاے سٲری دِلہٕ منٛز، نوزُ باللہ مِن ذٰلِک، زَن چھُنہٕ ایٖمان تہِ کِہیٖنۍ روٗدمُت کُنہِ، کانٛہہ تیٲری چھَنہٕ قبرِ ہِنٛز، کانٛہہ تیٲری چھَنہٕ ٲخرَتٕچ، فِسقہٕ فجوٗرَس منٛز چھِ مُبتلا۔ حدن مُجدِد الفِسانی شیخ احمد سرہِندی ٲسۍ فرماوان جلالَس منٛز، اے وقتٕکۍ مُسلمان، ژٕ ما چھِہَن اَپزور زانان، نوزُ باللہ مِن ذٰلِک پَروَردِگار،
تزن دھمکین چکن خوتن کہیں دنیا میں اگر کان حاکم دھمکی دی اگر کان بوڑ انسان دھمکی دی کانسی کان میجر آسی کانس بوڑ انسان معمولی دھمکی دیس دوستو خونش خوش گسن انسانس چنانچہ بہ گوس اکس صاحبس نش خاندارن سیت ودن دشوئے بس تمس کتان کاغذی پریشانی بڑ پریشانی کاغذی پریشانی بہرحال تہذی خاندارن وون ودن ودن دپن دہ کلو ماز ووت اوتر پٹھ ات ہفتس مز یہ میون خاندار کس کلو یعنی یوتا غم گو تمس تاریخ غم گوس تاریخ دہ کلو ماز گو سہ کم غم سیت کم سیت غم کیا اسس ہاں تمس اس پکس دس حساب کیا دی حساب دوستو یہ گو انسان دس انسانس دھمکی دن کی صرف دنس ول پیش کر حساب دہ کلو ماز گوس کم یوتا غم گوس تاریخ میں کیا بن بہ کتنس لوگس حضرت فرماون کہ اے وقت کی مسلمان ثما شین نوزب باللہ من ذالک ابزور زانن پروردگار نوزب باللہ من ذالک خاکم بدہن ثما شین ابزور زانن محمد رسول اللہ صلی اللہ علیہ وسلم چکنا دھمکین کھوزن پروردگار نے فرمو سرابین من قطران تار کولک پلو لاگخ ولہم مقام من حدین اور چوب دمک شترو پڑو سید اے آخر زمان چی موج بین چشینا پتہ تج فرمو کہ خانکل گنڈوک پتراوک ایزان خواتین اور رزق ہانکل ان گنڈ ان بدن اور ان ایزان ان تراؤن کلواری بون کنت جہنم کس نارس منز اور ان نوجوانن یمن توتان بخشن پروردگار یمن اگر توب رستی موج میت آسن رب العالمین فرماون یتان اتنا اس پاک چان اوک جہنم ان ہند بالٹینو بالٹینو پیش چون کی چکیا چو دنیا میں شراب اور قبر ہند منزل چارک مشرق منزل چلگ اس لیے فرمو کہ اے وقت کے مسلمان سکھ نہ کھوچن خدا سن تم دھمکین یہ قرآن پاکس مز بہرحال فرمو کہ نوجوان بن فاسق و فاجر و تغا نساؤکم یم سات تہ زنان سرکش بن خدا نجات منزلتن من سرکشی اور زبردست طوفان آسان اور بیکل زنان اکس اکس دہس من ست ست پلو بدلاون دہ بچہ آسان اخ لباس لگت بہہ بچہ آسان بیاکھ ساڑھے ترے آسان بیاکھ شامس آسان بیاکھ تھکناون ہم بھی کسی سے کم نہیں ہائے افسوس کی بات ہائے افسوس کی بات حدیث پاکس من اس انسان دنیا من لباس لاگ تھکناون موجوب معاشرت کس مادان من یہ ذلت لباس لاگ تتہ اس ناوی ذلت لباس یہ علامت ام کی دنیا من لباس لوگمت ہاؤن موجوب تھکناون موجوب استغفر اللہ شمیا تھکنان موجود پلو لاگن بیل یہ دنیا آز خدا دین نجات اڑین کمر دود اڑین کٹھن دود اڑ شگرن کھمت اڑ تھائیڈن کھمت خدا بچے نمو بڑو دادیو نش کڑرو دادیو نش آپریشنو نش یل پتہ آس یہ بلائی اسمس ترت ات من کیا تھکنائے انسان اور قبر من انسانس گھن اور تت کم پیون چنانچہ ژدہ دہ کھوجک اکس خاتون ہز قبر سس لڑکی بہرحال پتہ تلک تمس فوٹو سہ شخص موجود یت مجلس من ونکس اس تم تت کرائم برانچس ست تعلق تھوان تم تل فوٹو تمس باقی تلس پولیس تس تک باقی تس تک بدبو درائے تیس گام ول چل ساری بہرحال تلک تمس فوٹو بتس بی کیا کوروس پوسٹ مارٹم کیا تھائیں سو فوٹو وچ مت ساس بجے کم اس تمس بتس ساس بجے کیا لچھن من اللہ تعالیٰ زانن کنن من تیس کم اچھن من تیس کم نشتہ من کم بت گومت واریہ بوڑ تمس اور مستس اس کم پیمت ات گئی واریہ وری مگر یہ وچن اس تیل قبر من تراین تو اس کت روز یتھی امس انسانس قبر من دڈن آ سہ کیا تھکنائے بہ ششترو بہ سن سن بہ چاندی ہند وچو مے کن مے کتیا پلو دو گز کفن کا ٹکڑا ہوگا لباس تیرا ہائے افسوس ہائے انسان لاسٹس پلو یت تھوین پلو کم نی ست اخ خاتون گزرے اکس جائیں چونکہ پلون ہند محبت آسان بانن ہند محبت آسان امی کرس خراب پتہ یل سہ گزرے پتہ مسروک تہذ المی تندن صندوقن دچک نظر تم مز کڑک تم سوٹ تم گنزرک شیٹھ سوٹ سونے کس شیٹھ سوٹ سونے سمت کتس زان اللہ تعالیٰ مشن تہ پتہ کی یا زان تہند گرک دوستو سیت کیا نیو انسان صرف کفن ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم کہ اے میانو صاحب صبو تہد حال کیا تم سات نوجوان گھن فاسق و فاجر اور خاتون بجن کیا سرکش اذا فسق فتیانکم
یہ فسقک لفظ استعمال گومت شیطان سید کان من الجن ففسقان امر ربی امیک معنی گو یوس نوجوان فاسق فاجر گچن یہ شیطان سنس خصلت خدا تعالی دین نجات پگہ تلن شیطان سید پگہ کت و چ ابوبکر صدیق سید پگہ کت و چ حضرت شیخ العالم سید الحمد اللہ پگہ کت و چ حضرت شاہ ولی اللہ محمد دہلوی سید پگہ کت و چ اولیاء کرام سید یہ دنیا سن فسق فجور زندگی گزار أمس أندر شيطاني صفات إيش؟ تمش وطن شيطان سيد ديا كاين. سو خاتون كات ويت بقى حضرت فاطمة الزهراء سيد رجل تان. سو كات ويت حضرت عائشة صديقة سيد. سو كات ويت حضرت رابعة بصرية سيد. تمش وطن يمني باس كنت فاجرن سيد. إسلي فرموك فسق فتيانكم وطغى نساؤكم تمزاد كيا حالا استون يمزاد تونز خواتين سركش بنن. يتقوك لابوز استعمال كم القرآن پاک اسمس فراؤنا سيد. الله تعالى فرماوانا موسیٰ علیہ السلام اذهب الى فرعون انه طغى اے موسیٰ علیہ السلام نیرو تشریف نیو فرعونس کن سجو طغا گومت سرکش گومت اسے فرموخ کہ تم ذات کیا حال است ہند صاحب سب کو عرض ان ذلک لکائن یا رسول اللہ صلی اللہ علیہ وسلم کیا یہ کیا گچھ کیا سن نوجوان گسنا فاسق فاجر کسانی خواتین گسنا سرکش تمہارے اسپانی نوجوان یاد پیون تم ذات اس نوجوان شکایت یوان آج تہ نوجوانن شکایت یہ نا نماز پڑھن کہین یہ آج مالس ماج واپس وتن یہ آج ثور کرن پڑھائی تہ سن ترت یہ آج نش کرن امس جوڑن متلت دپان تاز ام کھت اگر آسی مے نش آو نفرق الیک سلیک پتہ دپن مفتی صاحب نس کیا دپن ہے نچو سہ گوت سمو ہے جوم تو وی کر تو دعا مے دپ یہ دپہ دعا کر سہ گھس وارکار واتن واپس دپن دعا کر مے تس کیا دعا دپن سہ گھس وتہ ڈل گھن یعنی مول ون نچس متعلق کہ سہ گوت جوم پھیر ہیت کت ہیت ثر دعا تمس گوس ایكسیڈنٹ گھن سہ گھس ڈل گھن كت وت گھس ڈل گھن تو سہ گھس مرن ان كی زخمی سہ گھس مرن پہ دن پہ رود سومو سہ والو وار وار نكھ انداز لگو كہ اخ مول اس ساین تو گراین اس وچن پنس اولادس اس تمس كھن من وزن اس كران یہ كس كلو گو پتہ اس وچن خواب تمس متعلق یل بوڑ گس پت کت کٹ کر میں خدمت پت کت کٹ وات نہ میں شہجار پت کت کٹ کر ام پن ماج کت کٹ کر خدمت اور اس کت کٹ کرو آرام یا شن زینت پتا اس حل مس مس تراون اس اس بادشاہ سین پٹ کھون سوی مول چونن دعا کرد ی گل ڈل گسن وات ی گس نو واپس لاش گس ہز وات ی گس یون کی مس تاز استغفر اللہ ی کی ہز ونت چھ اللہ تعالی انس بسلامت بی ہدایت کرنس دوستو یہی کیا غذا فسق فتیان حکم تمزاد کیا حال آس آج مول یہ شکایت کرن تمزاد تہ شکایت ہے تیون در خدمت رسول اکرم صلی اللہ علیہ وسلم آئے خدمت اس منز آگ صاحب صاحب عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم میں سمجھایو پنن یہ بچہ عبداللہ حضرت وہ کہتے اس تو نصیحت انوکھ ہے عبداللہ نہ وار بوجھو غور سان جوانو وار بوجھو کیا ماجو بنو وار بوجھو غور سان انوکھ ہے حضرت عبداللہ رٹت فرموز رسول اللہ صلی اللہ علیہ وسلم فرموز عبداللہ علم اخبر انکا تقوم اللہیل و تسوم النہار فرموز عبداللہ چون شکایت ہوئے کیا شکایت تو چک رات اساس نماز پڑھن شکن چک لکی تقوم اللہیل رات چک چاس نماز پڑھن تو چک شنگ نہیں یہ شکایت ہوئے و تسوم النہار بیشک نفل روز تھوان لگاتار تو چک چھڑ رہا ہوں نہیں صحیح شاہ قلت نعم یا رسول اللہ فرموز بالکل صحیح اسی شکایت کرنی میں مول بہت سے راتس پڑھا نماز بھی سے آسن روز در ہمیش فرموز لا تفل فرموز گبرا یم کر کے کیا آج فرموز کم و نم فرموز کھڑا تھی روز تحجد پڑھ مگر شونگ تھی سم و افتر فرموز روز در تھی روز افتار تیاس کرن اجازت چھینی میون کے فرموز ولی عینی کا علیہ کا حقن فرموز چشمن ہن چھینا حق ولی جسدی خالق حقن یعنی جسم شنا حق یہ کیا چھ محنت کرن یہ کیا چھ مشقت تلن رات رات چھ آسن نفل پڑن چانس مالس پہ وہ شکایت کریں اس لیے فرموس یم کر کے میون چھ اجازت فرموس نیر روز در روز ترین دہن بس تمہ علاوہ روزن کی رتس روز ترین دہن روز در اتی چھ بہت لجس پتہ مے لج پابندی عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم حضرت ترے دوہ چھم کم گژھن ات پھرے تم کیا چھ فرموس اسے نیر گس دہن دہن روز روز در بیچ اتھی بہت بس بڑا عجزی کرن ان کی سیری کرن
عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم دادا شم کام گسن ات کتن بی تھوڑا اضافہ فرموس اس نیر گس چتا سومی داؤد علیہ الصلوۃ والسلام ایک دو روز روزدار ایک دو روز دول کھا ایک دو روز روزدار ایک دو روز دول کھا تو صاحب صاحب نس پتہ ساری نوجوان آسن یتھی یم لول آسن برن خدا است نبی اس یم دیوان آسن گمی دین است خدا اس یم ساری زندگی آسن گزارن عبادتس من اور فرما برداری من مستورات متعلق اسک یہ خیال کہ تماز آسن زیچ نماز آسن پڑھن حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ دہ ساس درہم خرچہ ان اکہ دہ دہ ساس شامس بک آئس باندھی دپنس حضرت آج اسک ثہ روزدار کم از کم ماز پھل آسے اونمت اکس درہمس دہ ساس وتی ہی دہ ساس خرچہ خدا سز وتہ من فرموس سلے پیزے یاد دل سلے پیزے سبحان اللہ دہ ساس خدا سز وتہ من ستت ساس وت اک دہ تمن ہی اور ستو ساس مکلو بکر ترین دہن من سوری مکلو اور پانس اسک سی جامع مبارک لگت تک اس پتہ ٹیپ دن اس پتہ دج لاگن تر یہ سیود سادہ زندگی گزار پور یقین اسک آخرت دنیا چھ فانی تمن اس بینتر حضرت عبداللہ ابن زبیر رضی اللہ تعالیٰ عنہ تم ون اک دہ ہے مین ماسٹر زیادہ خرچہ خدا سند وتہ من یہ خرچہ یہ سوری چھ خرچہ کھین تھا پتھ کن بس یہ بوز حضرت عائشہ صدیقہ بوز نا بس گئی ناراض ماس گئی ناراض کمس بینترس فرموس اچھا ٹھیک میں نصیحت کران ٹھیک میں پابندی لگاؤن یوت کیا چھ خرچاون خدا سند وتہ من پانس کن چک نا کھین تا تروس کت کریں کیا تروس کتھی نا کرس تروس کت کرے تم واریہ سپرچ کھین دس تروس کت واریہ کال یل گو اک دہ گئی پتہ صاحب صاحب تہندس دولت خانس من سس پتہ دن گھر تین کھین یور بہرحال دروازس تل گئی تمو کور ٹھس ٹھس اجازت دتک ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہ اسہ چھا اجازت اس ہیکوا اندر اچھت فرمو اجازت چھو تو بس اگر بی تہ کان ستی آس یون حس نکہ اس کچھ ست اگر بی تہ کان ستی آس فرموس تمس تہ اجازت کیا چھ تمس تہ سیل اندر یل چاو اتہ اس حضرت عبداللہ ساو ٹکن ٹکن تو بس یہ ہسا یہ گو پیو قدمن من پن ماش مساخ ماس پنس من معافی منگن کیا منگن معافی چھس منگن یہ مے یاد یہ حضرت عبداللہ کن حضرت عروا اس برات دہ من اخ تو بینتھر بس پتہ ہمو تر سفارش حضرت وی بخشوس ون کروس معاف یل ہم ودنا کور خوب ات کور حس معاف دوستو انداز لگیو تمن پتہ کہ آخر زمانس تین آن ساری مستورات یچھے ساری کور آن یچھے اور ہارون رشید خاندار سس کنگے والن درواز گو مچراون بی گو بند باندھی اسس کنگے والن دپنس درواز مچرو کم تام بی گو بند ٹو وچھ کس نظر دن یہ پن غلام یہ وپر کان وپر کت کٹا چور غلام مچرو درواز تمس مس پتہ دہل سس گھن نس غلامس پھرت چما پی مینس مستس پہ نظر تم دس نہ سوری مس وچم نی البتہ مستک تہور وچم تشوا تران تہور فکر مستک آخری حصہ زبیدہ خاتون یم نہر زبیدہ بنو سوچ میت وچم ون تہ سہ موجود مزدلفس من تمہیں کھنڈرات منا مزدلفہ سن طائف پہ کیا آب اس نہیں سوری دولت لجن تھی نہر زبیدہ ہت بدین ورین تمہ تریش چون پہ حج مکہ ول پتہ گئی غیر آباد ون نلکہ ولکہ آئی بہرحال دس ان کنچی یم والی سن ٹھٹ دس ون شبہ مینس کالس پہ کی سان پرانی ماج بین یل کنگے والی پتہ تک سہ مس تت ون کہ پن زبان زبان من پنس علاقس من یت کیا آس نا مشن پتہ کی پتہ تون سہ کھٹت کہ سہ مس تون کیا کھٹت آج بہارس دون کمس جمع جمع کر دون بہارس آج تم سکار بچن کن منز رتن من کیا استغفر اللہ صاحب صاحب کور عرض ان ظال کا لقائن یا رسول اللہ صلی اللہ علیہ وسلم کیا یہ کیا گچت سن نوجوان گھنا فاسق و فاجر تم گھنا نافرمان تمن گا آخرت مشید مدانی معاشر مشید سانہ خواتین گھنا سرکش تم کرنا ڈانس تم آنا نیم برہنا نتن انے فرمو نام واشد من ہو یہ تہ گھ ام زیادہ سخت گھ عرض کور ام زیادہ طوفان کیا وتہ ام زیادہ سخت کیا گھ فرمو یم سات برائی گھ عام رکاون وول آن ون وول آن عرض کور یہ گا
فرموک نام واشد منو یہ گش ام کو زیاد سخت گش ام کو زیاد سخت کی از گش یا رسول اللہ صلی اللہ علیہ وسلم فرموک یم ذات نیکی باشو گناہ تو گناہ باشو نیکی استغفر اللہ یم ذات رود چیز باشو بر تو بر چیز باشو رود چنانچہ اکس مانجرانس منز گئے اک لڑکی اک دیندار لڑکی نیک صالح لڑکی عبایا دیت ساری گئی جمع دبوس اکٹ نیبر کیا مونس گئی سا گاڑی ریس تجا دبوس برکمس برکمس کیا ریس تجا کیا برکمس برکمس پڑمس لیچمس لڑکی بیاکھ لڑکی سٹھا دیندار تم تہ کرمس واریہ بٔڑ ڈگری تمس آئے وچھنہ توتان بچار سے ات پنج لاگان سورے وچھنہ اسس نا وری واد گوس پردس مز ویل وی دس ہے آج سے یہ وچھنہ تم گوڑ سے کشیر مز آب یہ مہنی تہ وچھنہ کیا ہاں خاندار اجازت امس نکاح کر سہ ہیک نہ دربار کرت کی نظر یل مختوبہ بس نظر تر بس دربار ہیک نت کہین بہرحال مستورات یین تم کر دربار کوتا کر مگر پنو ماسو پفو تم گئی سا گاتے دس ابایا کٹ نبر کڑوس نبر وولوس برقہ بون وی کرس یت یوت بلائے چھس فوٹو تل تم ترک رشتہ دار کمن نہ ودن کتا اس دپن مے گو سوری کل کھر کھار کلہ دپن مے مکلو سوری مے رود نہیں آن نکی اس کر مگر یہ کت کر نسا گڑ کر مول و لڑکی بہ گست نو وچن سا ابایا لگت کی تیل کیا وچت اہن تیل کیا نوز بلّہ منظال تیل نینا یہ بے پردے نبر حدیث پاکس مجھ بے پردے نبر نیر خاتون شیطان تمس ستان کیا فرمو کہ تمس پہ لانت برسن تر یس بدنگاہی لکھ کر سہ سوری گناہ لکھن تمس سہ کیا درائے یت کٹ بہرحال فرمو یہ گچا فرمو واشد من بہرحال یہ وچن پنو وچو ڈانس کیا گھن مضرتن مز کیا گھن مہاراج سے اور تمہ سات کس طوفان وتھان زن چھ تمہ سات آسن مسلمان نوزب اللہ منظال نچان تمہ سات نوزب اللہ منظال اہس آخرت یاد نہ پلسرات یاد نہ مدان معاشر یاد نہ جہنم تو جنت یاد نہ زن آسان تمہ سات آسن خدا سند بند نہ تمہ سات پیون اس یاد رسول تاجدار صلی اللہ علیہ وسلم آخر نکاح کب کور انکار تمو تش نکاح کر بہرحال فرمو یہ پیشن گوئی کیا گمتس یہ اس اخ پہلو آخری کلام بڑ گہرائی سان بوز بیاک پہلو کیا چونکہ مے پل زدیث مبارک زائے کریم یمن دشونی مفہوم چھ الگ الگ اخ آئے کریم پڑ مے وقال رسول یا ربی ان قوم اتخذوا هذا القرآن محجورا یہ شکایت کرن محمد رسول اللہ صلی اللہ علیہ وسلم معاشر کس مادانس مز رب العالمین اس بروٹ کن تم کرن یہ شکایت کی امتن لگائی مے کنہ تم کرن یہ شکایت کی امتن کور مے بائیکاٹ نہ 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 یہ شکایت کرن کیا وقال الرسول یا رب ان قوم اتخذوا هذا القرآن مهجورا اے پاک پروردگار ان قوم اتخذوا هذا القرآن مهجورا یا باری تعالی مے آز دتو یہ قرآن مجید پنس امتس مے کرو یمن یہ حوالہ مے کرو حوالہ یمن قرآن مجید مگر یمو کیا کور یہ اتخذوا هذا القرآن مهجورا یمو تھو یہ قرآن پاک پانس نش واریہ دور کاغذس پہ تو قرآن مجید مہجور گو اس واریہ دور آس شاعری کشمیر تنا فرماون دور چھس پیومت لکو نش چھم توے مہجور ناو تم اگر دورن مے نش ضد دور زحمت تراو تم بہرحال اک بیاک مک سو انی یہ بہرحال کیا شکایت کرن رسول اللہ صلی اللہ علیہ وسلم وقال الرسول یا رب ان قوم اتخذوا هذا القرآن مهجورا اے پاک پروردگار مے دتو یہ قرآن مجید پنس امتس یمو تھو یہ طاقتس پہ پان دوریا یم امی قرآن مجید نش یم دوریا یم قرآن پاک نش یہ پیشن گوئی فرمومت رسول اللہ صلی اللہ علیہ وسلم یہ گئی برابر چنانچہ امت دوریا جوانس کورمت ایم ٹیک بی ٹیک ایم ایڈ بی ایڈ پی ایچ ڈی مگر قرآن پاک سن کن یاد قرآن پاک دہ صورت چھ یاد کہین اور سانو بچو واریہ بجہ بجہ ڈگری کرم مگر قرآن پاک نا پتہ اطیات یاد مے نشا جوان دون مے کمرس دود مے دپ ث پڑ علم نشرا لکھ صدر وی ون بہ ٹھس لٹ پڑھ پہ کیا کرک تم دپ دپن مے نا چھ یاد مے دپس ام سپارن کس سور چھ یاد دپن کہین
مس استغفر اللہ میں تو سورہ فلق سورہ ناس چھنا یاد دپن نا یتنی یاد کہین میں تو چاسین اتیات یاد کہین دپن نہ کہین پت بوزن تم علم دو شریف اللہ تعالیٰ شم گواہ پرچم معاشر کس مادانس مز جمع ووت غلط امتس بروٹ کن علم دو شریف بوزنون ایاک نابود و ایاک نستعین استعین ووت پت کرن سب میں تو پڑ بروٹ پہن یعنی کیا شور ست وس اٹھو ترہ وہ جوان یہ پتہ کی اٹھوہ ترہ مگر انداز لگوم یہ ایج آس دپ امس نا سورہ فاتحہ پورے یاد کہین گیا پیشن گوئی برابر کن نا برحال اخ پہلو کہ میانس امتس کیا گھس مگر پیشن گوئی اس نا امہ موجوب کی کہ لک روزن بے خبر پیشن گوئی اس نا امہ موجوب کی لک سن وٹ شرابس من زارس من ڈانسن من پیشن گوئی سے امہ موجوب یوان کرنے تاکہ لک بچن آج پیشن گوئی کرمز ماہر موسم یاتو شین ہسا پی سنس علاقس من چونٹ والن اوتان والن دہلے یوت ون لگ راتس والن باقاعد واحان جائن تک زول راتس یہ سا یہ جنریٹر کیا دک چونٹ والن تک والن سنس علاقس من گو اتھے کن کن جائیں پیشن گوئی گھن سہلاب لک کر کوشش کیا سہلاب نش بچن بنمس پورس اگر سہلاب خطرہ آ سوری سامان کھاڑان یور اور اگر زیادہ خطرہ باس تو بستی ترائی چلان بیس جائے خدا رچن کن جائیں بلش پیشن گوئی گھن پن پان بچاون تو حضرت رسول پاک صلی اللہ علیہ وسلم پیشن گوئی فرما امی مانے کیا گو میون امتی بچائے پن پان مین امتی مستورات سہ بچائے پن پان سہ گھس فاسق فاجر بن سا کی سہ گھس نا سرکش کی میان امت نوجوان فاسق بن نا کی سہ بن نیک تو صالح متقی تو پرہیزگار اور نوجوانس متعلق بیاکھ پیشن گوئی فرما رسول اللہ صلی اللہ علیہ وسلم بالخصوص یت دورس من یت مز وشاب نشف عبادت اللہ ہم فرموک سہ نوجوان تہ عرش مجید کس سایس تل یم لکچارس من عبادت آس کرم اس بندگی کرن کرن آس بوڑ گومت یہ اخ پہلو اخ معلوم سپدو معلوم سپدو کہ واریا نوجوان تم واریا نوجوان تم یم عرش کس سایس تل آسن معاشر کس مادانس من ات نوجوان مرد یوت مراد کی نوجوان لڑکہ نہ بچی تین خبر کچھ یہ معاشر کس مادانس من عرش مجید کس سایس تل یہ پیشن گوئی ترمو رسول اللہ صلی اللہ علیہ وسلم بہرحال یہ اخ پہلو اور فرموک ان اللہ تعالیٰ یرفع بہاد الکتاب اقواما ویضع به آخرین اللہ تعالیٰ سہسا کر بلند بالا یمہ کتاب سے واریہن اقوامن مسلمانن مگر ویضع به آخرین اللہ تعالیٰ دی نجات واریہ گھن ذلیل کمہ موجوب تم کرن قرآن پاک حقوق برابر کہین بہرحال آخری کلام بڑ غور سان بوزن زو پہلو آیات من بیاکھ پہلو کیا انا نحن نزلنا الذکر وانا له لحافظون یہ فرماون اللہ تبارک تعالیٰ قرآن پاک کور نازل اس کروس روش اس کروس روش کت کٹ کرس اللہ تعالیٰ ون چن یارن خدا سن سگ روش کر یہ گئے گزرے دورس من تیت نوجوان آسن صالح تیچ بچی آسن تم مستورات آسن تم ملازم آسن تم زمیندار آسن یم زن یت دورس من تن خدا ست جڑت یت دورس من تن تم جڑت محمد رسول اللہ صلی اللہ علیہ وسلم سن آس پتہ دنیا فانی یہ کچن تان دون ہن اصل عالم آخرت تم آن ملازمت تران تم آمینداری تران تم آجارت تران دکانداری تران تم بی ٹیک ایم ٹیک تران تم پی ایچ ڈی تران مگر تم جڑت کت ست دینس ست یہ پیشن گوئی یہ فرمو رسول اللہ صلی اللہ علیہ وسلم بدا الاسلام غریبا وسيعود كما بدا فتوب للغرباء فرمو کہ الاسلام آو سو اس اجنبی تمس اس قدر کرن ول کہین اور بے قدری اس کرن پت پھولو اسلام سر سے عالم اس وسيعود غریبا اور ان قریبی بیاخ دور یل اسلام بیچ دے کٹ گس کیا اجنبی بہرحال یہ تے چی دینی ادارہ سٹا خوشی گئی آج واحن بچن یہ آج یہ قسم دستار بندی یت ونان جلسہ دستار بندی اور اتھے کٹ خواتینوں یور واریہ سانو ماجو بنو یور تشریف اونمت اللہ تعالیٰ کرن سون یور یون قبول پنس بارگاہس من برحال دشوے پہلو فرمائک اخ پہلو فرمو یہ کہ امت دور قرآن پاک نش
اور بیاکھ پہلو کہ امتس منز روزن کی افراد تم یم یت دورس منز تہ روزن جڑت کت ست قرآن مجید ست دینس ست اور اتھے کٹ حدیث پاکس منز تہن کر اللہ تعالیٰ تھود مقام عطا یمے قرآن پاک ست یعنی تم امت یتن یمن اللہ تعالیٰ تھود مرتب کر عطا اور یہ فن ویزوب آخرین واریہ گھن ذلیل اللہ تعالیٰ دین نجات سبب آس یہ قرآن پاک تمو قرآن پاک حق ادا کورمت کہین ون انسانس وچن بہ کت جماعت ستس بہ کت طبقہ ستس کیا بہت فاسقن تو فاجرن ست کیا بہت سرکشن ست کن بہت تمن ستن متعلق توبہ فرمو رسول اللہ سمو توبہ للغربا خوشخبری ونو تمن غریبن خوشخبری ونو تمن اجنبین یم اجنبی باسن اس تمہ سات کیاز یل غلط ماحولس من اک نفر آس نیک تو صالح سہ کیاز باسن سہ باسن تمہ سات اجنبی ہو حضرت پیر صبس کتاب لچمچ سفر نامے کو ہتور کیا تور چھ دن عموماً مسلمان گھنہ کہین اگر گھس کھان اگر ون کھان دستار گنڈت آس یا بی تمس کڑن تی واپسی تمس سو دن تور گھن بہرحال سہس کر آمت تم وات پن جماعت تور تم برمان یل جبل تورس پہ وات اور پکان تمن من یہ شرعی لباس لگت اسان تمن ست فرمو پیر صاحب عجیب جملہ تہند آ جملہ عجیب غریب فرموک ہم تو ایسا لگتا تھا جیسے ہم آثار قدیمہ ہیں کیا آثار قدیمہ پرین تم یادگار یعنی تک ماحولس من باسان آثار قدیمہ اتھے کٹ یل آز ماحول مغربی ماحول یت کور پینٹ لاگن جینس پینٹ لاگن اور ٹائٹ لاگن اور کلس پہ کہین ات من اگر کان لڑکی نیری برقہ دت دوستو سب آسنا آثار قدیمہ اب آس اور یت من مغربی لباسس آس ترجیح دن اور پابندی آسن لگاون سکولن من دفتر من یت یونیفارم ضروری کی تت دپان یہ کیا لگت اخ یور زن تیل گین مت اگر یہ ماحولس من کا انسان شرعی لباسس من گھی باسنا آثار قدیمہ مگر فرمو فتوبہ للغربا خوشخبری تو بشارت ونی یمن غرباہن یہ خوشخبری کیا خوشخبری تاؤ نو ون کی بشارت تاؤ نو ون کی اس لیے پہ تمن تمام نوجوان گوڑ پہ پر سرسی امتس یہ کوشش کریں جوان بہ گھس آسن فتوبہ والن من کمن من تقا والن من گھس نس کی میون شمار گھن فاسقن تو فاجرن من گھن کی میون شمار گھس گھن دیندارن من متقن تو پرہزگارن من تمن ٹاٹن من متعلق بشارت آئی عرش مجید کس سایس تل اللہ تعالیٰ بوجن اس سارے تھین پروردگار عرش مجید کس سایس تل اور سون شمار کرن تمن ست پروردگار یمن متعلق فتوبہ للغربا بہرحال مختصر ونکس یہ حض مے جمعہ پہ واتن اکس جائے اللہ تبارک تعالیٰ کرن یا سون ون بوزن کرن قبول پنس بارگاہس من اور مے کریو عرض یہ پیشن گوئی امی موجوب آسان تاکہ امت کیا کر بچ یمو چیزو نش تو بچس نوجوان تہ درخواست کرن کوشش کرو یم نوجوان ون دینس کن چھنہ آمت کہین تمن کرو کوشش تمن اوک دینس کن یمن عادت چھ گومت برا عادت نشک تمن اوک واپس می چھس بہ درخواست کرن یم یتت سانی ماجہ بین چھ یتت ونکس موجود الحمدللہ یت مز طالبات واریہ تم کرن مانز راتن من محنت مانز رات واتن تور تت کرن دینس کت تمن سمجھائن کہ ڈانس چھن کرن کی یہ چھن کن جائے اسلامس من کہین پردہ چھ اہمیت کرن تمن بیان ذکر ہز اہمیت کرن بیان نماز ہز پابندی کرن تمن بروٹھ کن بیان تاکہ سون دنیا تہ گھ آباد سون آخرت تہ گھ آباد اللہ تبارک تعالیٰ دین ونن والس تہ بوزن والن تہ عمل کرن توفیق ربنا تقبل منا انك انت السميع العليم مختصر دعا ان شاء الله